الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. خير. رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي. اللهم تقبل صيامنا وقيامنا امين يا سميع الدعاء. الله تعالى سكن اسم حمد الثناء يسكن تعريفا لا يكشف به اسم قد سلسل دور والسلام نبي رحمه تكون صلى الله عليه وسلم. بيم كيا كاتيت بيان كار پنن پانن پٹ کرجو مہربانی دوچو گہرو سن بوزو اور یم تھجو یاد اگر ہو سکے نوٹ تھجو کرت کیا یم کیا کتھ لگن تو زندگی مز بکار یشس بو او کین ونان کی پیغمبر علیہ الصلوۃ والسلام فرمی انس امت اس گسن ترسات فرق ایت کو ایتن تو مخت بارہ ی حدیث مبارک اشو بوزمت و ستف طریقو علی 33 فرقه كلهم في النار مینس امت اس گسن ترسات فرق 73 فرقة كلهم في النار يمترس طيوة أصلا جهنمي إلا من الله واحد أكي آشي جانتي قلت تمام أشي نشان دي هكرمس سويت وسو كي تفرمو بود كي جانتي كما أصلا سو فرمو كي مينس طريقة سبت باكن بميان الصحابة هنس طريقة سبت باكن اور يتي فرمو بود كي يت فرق غسن مينس أمتس اور هر قسم دعوة آشي اسي نتا اسي حق سبت اکی طرف یہ حدیث مبارک مد نظر تھاون بیکی طرف اللہ تعالیٰ سنز مہربانی یت امتس پہ سہ گو یہ کہ اللہ تعالیٰ چھ فرماوان سورہ مائدہ تریم آیہ کریمس اندر الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا عرف دو شی گسان یہ آیہ کریمہ نازل یعنی یس بجے یس نو ذی الحجہ یتھ ونان چھ اس امی ویس چھ گسان یہ آیہ کریمہ نازل میدان عرفاتس مز حجۃ الوداع اس نبی کریم صلی اللہ علیہ وسلم ہند تو یہ آیہ کریمہ چھ گسان نازل امہ پتہ چھ کم کلیل وقتس اندر زندہ روزان پیغمبر علیہ الصلوۃ والسلام تہ نیران چھ یم دنیا اور یہ چھ سو آیہ کریمہ ایم پت گئی کیا آیت کریمہ نازل مگر علماء اکرام کران بیان خاص کر امام جریر الطبری رحمت اللہ علیہ بیان کران ایم پت گئی نکا سو آیت نازل یتھ مز حرامک تذکر آشی بے حلالک تذکر آشی یم آیت گئی نکا نازل کیا یم تا احکام ہوئی استم کر اللہ تعالی مکمل ات دین اس مز یت سون دین اسلام مکمل چھو تتی سو حدیث مبارک اس میں اتتان تاہی بونٹ کن عرض کر یہ مس پیغمبر علیہ الصلوۃ والسلام فرمو کہ امت اس گسن تر ست فرق ہر کا آش دعوی کر بوچس حق اس پٹ یل جن اپ یش حق اس پٹ سو گو اس نبی سن طریق رٹی بے صحابہ ہن طریق رٹی علیہم افضل الصلوات. مختصر یہ کہ یت کلیل وقت اس اندر یلی ہر ایک سن دعوی آش بوچس محمدی یا بوچس اللہ تعالی سن کتاب پٹ عمل پیروا بوچس نبی سن احادیث مبارکن پر عمل پیروا ہر کشن چھ یوہے دعوا حتا کہ مرزے تہ چھ ونان اے چھ قرانس پٹ پکن بوسس ادی کیا پوسٹ کران مرزائے نہیں تاس مز وشت مو کیا حدیث مبارک کھل مت صحیح بخاری ونک مدا تہ مقصد چھ یہ کہ تمن تہ چھ دعوا اس تہ چھ بخاری مسلمانن حدیث کتاب مانن اس تہ چھ یمن پٹ پکن چھا ٹھیک تہن دعوا تہ چھ اس چھ قران مانن اور تہن دعوا چھ کہ اس چھ مسلمان یل کہ زن سون دعوت چھ اس تہ چھ قرآن حدیث پہ پکان اس تہ چھ مسلمان چاہے پتہ کانہہ بریلوی آہ چاہے پتہ کانہہ دیوبندی آہ بہ چھس تنقید کران کہ بہ ونان ہر کانہہ چھ یہے دعوت نہ چھس بہ یتس کانہہ فتوا دن وول ہر کانہہ چھ آسان یہے دعوت کہ اس ہسا چھ حقس پہ اس چھ نبی سندس نبی سند طریق فالو کران صحابہ ہند طریق کران فالو اور ات سلسل اللہ تعالیٰ سنز کتاب کران فالو اور یس اصل اسلام لب لباب چھ ہر کانہہ یہے دعوی کران شیعہ حضرات یہ کت کران بیان مگر روز سوال تیلے اس کت پٹ پہچانو تیلے کہ اکھ نفر چھ دعوی کران بہ چھس صحیح اسلامس پٹ پکان
ییلی کہ زانی کہ تم عمل چھ کران یم اسلامس مخالف چھ امیچ پہچان کت پٹ کرو اس یاد گوس تھاون یتت سنت نیری تتہ چھ بدعت رٹان جائے یت جائے سنت نبر یی کڑن نبی سن طریق نبر یی کڑن سدی کتھا چھ تایت رٹ سو طریق جائے یس نبی سن طریق آش کہ سو بدعت گو یتت سنت درا تتہ چھ بدعت یوان وۄنۍ کِتھ پٲٹھۍ گژھِ أزکِس مُسلمانَس یہِ پہچان کہِ سنت کَتھ وَنو تہٕ بِدعت کَتھ وَنو اَتھ مُتعلِق چھِ واریاہو علماء کِرامو کِتابہٕ لیچھمَژٕ یَتھ منٛز اَکھ کِتاب چھِ الاعتصام اعتصام مطلب گوٚو مضبوٗطی سان کُنہِ چیٖزَس تھپھ کَرٕنۍ اَتٮ۪تھ چھُ مُراد قۄرانو حدیٖثَس مضبوٗطی سان تھپھ کَرٕنۍ یہِ چھِ اِمام شاطبیَن لیچھمٕژ رحمتہ اللہ علیہ أتھۍ منٛز چھِ أمۍ شےٚ کَتھٕ کَرِمَژٕ بیان کہِ اَسہِ کِتھ پٲٹھۍ تَرِ سَمٕجھ بِدعت کیٛاہ گوٚو بِدعت سَمجھنہٕ خٲطرٕ گژھِ أکِس مُسلمانَس منٛز شیٚن کَتھَن ہُنٛد علم آسُن اور یہِ چھُ سَہل یہِ چھُنہٕ مُشکِل أکِس مُسلمانَس چاہے حنفی بوے آسہِ اہلُ الحدیٖث بوے آسہِ جماعت اِسلامی بوے آسہِ بریلوی بوے آسہِ تبلیغی جماعت بوے آسہِ دیگر کانٛہہ مُسلمان آسہِ یُس کُنہِ تہِ مکتبے فِکرَس سۭتۍ تعلُق آسہِ تھاوان ہر أکِس مُسلمانَس چھُ ضروٗری اگر تٔمِس یہِ سَمجھُن چھُ کہِ یہِ عمل چھا سنتَس مُطٲبِق کِنہٕ یہِ چھا بِدعت أمِس نِش گوٚژھ تیٚلہِ آسُن گۄڈٕ شیٚن چیٖزَن ہُنٛد علم ییٚلہِ أمِس یِمَن شیٚن چیٖزَن ہُنٛد علم آسہِ تِمنٕے پٮ۪ٹھ کَرِ یہِ پَتہٕ وَزَن یِمَن عملَن یہِ ترٛایہِ ترٛکرِ منٛز اَکہِ طرفہٕ ترٛایہِ تِمہٕ شےٚ اصوٗل ترٛکرِ منٛز بیٚکہِ طرفہٕ ترٛایہِ کٲنٛسہِ ہِنٛز یہِ عمل ترٛکرِ منٛز اگر یِمَن شیٚن اصوٗلَن پٮ۪ٹھ یہِ وُتران ٲس یہِ عمل تیٚلہِ وَنو یہِ چھُ قۄران حدیٖثَس مُطٲبِق اگر نے وُتران ٲسۍ تیٚلہِ وَنو یہِ چھےٚ بِدعت مگر یہِ چھُنہ وۄنۍ ہیٚچھُن بِدعتَن مُتعلِق چھِ واریاہ کِتابہٕ مگر بہٕ کَرٕ مُختصرَن بیان گۄڈٕ وٕچھو أسۍ بِدعت مطلب کیٛاہ گوٚو یہِ چھُ آمُت لفظ قۄرانہِ مجیٖدَس منٛز یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ سوٗرت البقرہَس اَندَر بَدی السَّمَاوَاتِ وَالْأَرْضِ اللہ تعالیٰ چھُ زٔمیٖنَس تہٕ آسمانَس پٲدٕ کَرَن وول حالانٛکہِ پٲدٕ کَرُن مطلب گوٚو خلق اکھ اللہ الذی خلق السماوات والارض فی ستۃ ایام ثم استوى علی العرش یہِ چھُ قۄرانہِ مجیٖد تَتٮ۪تھ کوٚرُن لفظ استعمال خلق خلق مطلب گوٚو پٲدٕ کَرُن تخلیٖق کَرٕنۍ مگر ییٚتٮ۪تھ چھُ آمُت بدی بدی یَتھ چھُ علمایہِ تفسیٖر کَران ترجمہٕ پٲدٕ کَرُن اور یہِ چھُ صحیح تفسیٖر یہِ چھُ ترجمہٕ صحیح بدی تہِ گوٚو پٲدٕ کَرُن خلق تہِ گوٚو پٲدٕ کَرُن مگر فرق کیٛاہ چھِ بدی چھِ تَتھ چیٖزَس وَنان کانٛہہ چیٖز پٲدٕ کَرُن مثلاً ییٚتٮ۪تھ ہُنٛد اللہ تعالیٰ بدی السَّمَاوَاتِ وَالْأَرْضِ اللہ تعالیٰ چھُ زٔمیٖنَس تہٕ آسمانَس پٲدٕ کَرَن وول یعنی ییٚلہِ اللہ تعالیٰ زٔمیٖن تہٕ آسمان پٲدٕ کوٚر اَمہِ برونٛٹھ ٲس نہٕ اَمِچ مِثال یِوان لَبنہٕ کینٛہہ نہ اوس اَمہِ برونٛٹھ زٔمیٖنٕے موٗجوٗد نہ اوس اَمہِ برونٛٹھ آسمانٕے موٗجوٗد یِہوٚے گوٚو بدی السَّمَاوَاتِ وَالْأَرْضِ یِژھ کانٛہہ کٲمہ ٲس نہٕ اَمہِ برونٛٹھ کٲنٛسی کٔرمٕژ کایناتَس اَندَر چاہے مثلاً فرِشتہٕ آسہِ ہے جِن آسہِ ہے اِنسان آسہِ ہے کانٛہہ تہِ ہستی آسہِ ہے تِمو ٲس نہٕ یہِ کٲمہ کٔرمٕژ کینٛہہ اَمہِ برونٛٹھ اوس نہٕ کٲنٛسہِ زٔمیٖن آسمان پٲدٕ کوٚرمُت چھا ٹھیٖک اَوَے چھُ ییٚتنَس بدی السَّمَاوَاتِ وَالْأَرْضِ اللہ تعالیٰ ہَن کوٚر زٔمیٖن تہٕ آسمان پٲدٕ ییٚلہِ کہِ زَن اَمہِ برونٛٹھ ٲسۍ نہٕ یِم پٲدَے آمٕتۍ کَرنہٕ نہ ٲس اَمِچ مِثال یِوان لَبنہٕ یہِ گوٚو لُغوی معنی بِدعتَس یِہوے معنی چھُ قریٖبن قریٖبن اِصطلاحن اَندَر تہٕ علماء کِرام بیان کَران گۄڈٕ وَنہٕ بہٕ کٲشِر پٲٹھۍ شرعن چھُ وَنان بِدعت کانٛہہ سۄ کٲم کَرٕنۍ ییٚمِچ مِثال نہٕ اَسہِ قۄرانَس منٛز آسہِ یِوان لَبنہٕ نہ آسہِ یِوان سنتَن اَندَر لَبنہٕ اَتھ چھِ وَنان بِدعت گوٚو یہِ لفظ چھُ قۄرانَس منٛز تہِ آمُت اور مُختٔلِف احادیٖثی مُبارکَن اَندَر تہِ چھُ یہِ لفظ آمُت وۄنۍ کَتھ چھِ وَنان شرعن بِدعت شرعن چھِ وَنان بِدعت یعنی شریعتَس کانٛہہ تہِ سۄ کٲم کانٛہہ تہِ سۄ عمل یُس اِنسان کَرِ مگر تَمِچ مِثالا آسہِ نہٕ آمُت تَمیُک حُکمہ آسہِ نہٕ نہ قۄرانَس منٛز تہٕ نہ حدیٖثَس منٛز تَمہِ وِزِ سَمجھِزیو یہِ چھُ وۄنۍ بِدعت اور بِدعت چھُ تَتھ چیٖزَس یِوان وَننہٕ یُس دیٖن زٲنِتھ یی کَرنہٕ کانٛہہ چھُ لاگان پنٛنہِ گَرِ پینلِنٛگ ختمَن تالو بَتہِ لاگان فِٹِنٛگ کَران یہِ چھا یہِ دیٖن زٲنِتھ کَران
نہ یہ پنہ آرام خاطر کر یہ دین ذریعہ کر یہ دنیا کھانا لاگان کال اخ سوٹ پگہ لاگان بیاکھ سوٹ یہ اللہ تعالیٰ حلال کورم ات مسئلہ کی امچ مثال سے پاک کن دچم یہ عبادتس اندر یہ خاص کر سو عمل اس دین زینت کرو دین زینت مطلب گو ملان ون ثواب چاہے بہ شب قدر مناو یہ سودی کتھا مے ملان ثواب چاہے بہ تراوی پر یہ سودی کتھا یہ ثواب چون یتو یہ نماز پران یہ روزدار دریت امی موجود کہ اس دی اللہ تعالیٰ ثوابت یا کہ بدولت اللہ تعالیٰ اچھے پگہ جہنم نش بچائی انشاءاللہ یہ گئی بدتچ ڈیفنیشن ون شہ اصول یہ سی ضروری سمجھ کہ کس عمل سے صحیح سنتس مطابق تو کس بدت نمبر اخ گک چیز تھوان یاد سبب کم تک سبب آ مثال کے طور پر سبب مطلب کیا ہو نماز وقت بہوا وضو کرنے بغیر مسجد پر پتہ پڑ نماز وہ یہ میں نماز وقت لوگ بان گئی مول صبن مطلب نماز سے ون تیار ون آو اور شخصا تم بوس بان سہ ثاو باتھ روم ام کتہ وضو ٹھیک بے وضو تو مہ ہک نماز پڑھ یہ گو سبب گو نماز بنے وضو سبب نماز بنے وضو سبب اگر نماز ٹائم تو آئے کہ یہ پڑے نماز کھین وہاں پڑے وضو تو کت کرے سمجھا خطر گک چیز سبب ات یاد تاون یہ اسباب اسلام مز بیان آمت کر تمہیں گھ تمام طور قیامت تمہن عملن مز یہ لب اگر سبب تو سبب برابر رلو تیل ہوں نو ون بدت کی مثال کے طور پر کھان شخصا رجل صلی فی البیت اذ ما دخل فی البیت کھان شخصا گھر گھان دخل مثال یہ گھر اچان دہس مزہ اچھو پانچ لٹ نیرو دہ لٹ اچھو دہ لٹ نیرو کھان شخصا دہس مز دہ لٹ اچان گھر یہ دہ لٹ پہ زز رکھا گئی پہ ونان یہ سنت پہ ونان یہ سنت گھر اچان دہ لٹ دہس مز دہ لٹ گھر پہ زز رکھا نماز پہ ونان یہ سنت تہو بوزمت ونیک تین یہ صحابین کورمت تہو بوزمت ونیک تین امس ذکر قرآنس مز تہو بوزمت ونیک تین یہ نبیو کورمت یا تمو فرمت نہ گو یہ ام سن سبب صحیح مگر رلان یہ کہ سبب تو سبب میچ گسان کی یہ دلیل دان نماز پڑھن سے عبادت ات مز بہ قرآن پڑھان ات مز بہ اللہ تعالیٰ سن تعریف کران سجدہ کران رکوع کران تمہید کران رب سن بیان دیگر عبادت وغیرہ یہ رز کم اگر بہ گھر پہ دہس مز دہس مز دہ لٹ پر یہ رکھا تو ات مز کیا قرض چھا ٹھیک مگر یہ نبیو کورمت یہ دلیل دان نماز نماز ہند ذکر قرآنس مز تو نماز ہند ذکر احادیث مبارکن مز تو سیودی کتھا مگر نبیو مہ یہ کورمت گھر ثاتہ پر اخ زز رکھا یل یل گھر ثاتہ تلی تلی پر اخ زز رکھا نہ صحابین کورمت ون یہ کران گو یہ دلیل دان مگر دلیل سے کمزور لہٰذا یہ سبب پھوٹت نسی اگر یہ عمل کران اس ونو یہ بدت سبب صحیح دم چیز تھوان یاد امچ دم مثال لو ان احدا احدث عیدا لانتصار المسلمین فی بدر مثلا دم مثال یلی جنگی بدری وز اللہ تعالیٰ فتح تو نصرت کر عطا تمام مسلمان خاص کر تمہن صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین کیا تمو بنو تمہیں پتہ عید تہ زان بوزمت یلی جنگ جنگی بدر سدہ رمضان امس عید آسان مناوین امس آسان خوشی مناوین اگر اس وچھو امس نا مسلمان میونمت فتح اگر تھی سورت الانفال پڑھو امچ وضاحت پڑھو یا سورہ توبہ پڑھو ات لگو تھی اللہ تعالیٰ بار بار ون مے کرمو تہ نصرت عطا مے کرمو تہ کامیابی عطا مدد کرمو عطا اور یہ خوشی ہند مقام اور اس نا خوشی ہند مقام کیاز نبیو فرمو پاند صلی اللہ علیہ وسلم اے رب العالمین اگر نا ثہ اس آز مدد کرک یت کم کلیل جماعتس
روی زمینس پہ ہیم چون ناوی کا ون یلی اللہ تعالی ساس فرشت سوج مدد کرن خاطر یل ون مسلمانن جیت میلی یمو زور ون جان اسلام وچ پتہ گئی یشنا خوشی مناون موقع اس اس پج نہ خوشی مناون یل ون بیاخ وری آو سدہ ماہ مبارک آو کیا کش صاحب چا اتھ خوشی منومت کیا کش صاحب چا اتھ پٹ عید عید لفظ ونمت یا کانہ کن تہ قسم کانہ خوشی کرمت اجتماع کرمت کریٹ یہ لبیو نہ تھی کنی جائے سبب چھ صحیح مسلمان چھ ونان مثال کے طور پر ہے عید ملا یہ حض یہ کیا چھت ونان جنگ بدر امہ وز چھ اللہ تعالیٰ فتح دیت مسلمان اسہ پہ خوشی مناون اگر خوشی مناون دین آسہ یس چین عقل چھ ونان تیل منا ہے بڑ محمد رسول اللہ صلی اللہ علیہ وسلم کیاز دین دت نہ اک چموی اگر یہ عید امہ وز مناون عبادت آسہ ہے تیل کرے اتھ پہ بڑ عمل ابو بکر صدیق رضی اللہ تعالیٰ کیاز تم ویسنا عملن ہند بوچ یہ تہ تم بوزن فرمان نبوی صلی اللہ علیہ وسلم تم ویس تمہ وز لبکان عمل عمل کرنے خاطر گو یہ سبب چھ بوتل یہ سبب چھ غلط یہ گئی گوڈنچ مثال دیم جنس بدعت پہچان خاطر گوس اکس انسانس یمک تہ علم آسن کہ یہ کمہ جنسچ عمل چھ مثال کے طور پر لو ان عہدا ضحا غزالا کان شخص چھ کران قربان مگر قربان چھ کران یہ کمس جانورس غزالا چھ عربی پٹ ونان ہرنی ہرنس ہونگ یہ کران امس زبر و اگر بہ تہ گڈ امہ نبر یہ سوال تراو ہرن چھ حل حل کنہ حرام کیا چھ حلال چھ ہرن چھ حلال ہونگ امس کشر پٹ ونان چھ حلال جانور چھا ٹھیک قربانی ہند حکم چھ اسہ دیتمت اللہ تعالیٰ تمیک طریق چھ اسہ ہومت نبی کریم صلی اللہ علیہ وسلم کانہہ شخص چھ قربان کران مگر کمس جانور چھ کران اتہ ذبح ہرنی کیا نبی علیہ الصلوۃ والسلام چھ ہرن ذبح کرمت مگر یہ چھ دیوان دلیل یہ چھ دیوان قرآن سے دلیل یتھ پٹھ نہ آز دیوان چھ قرآن سے دلیل ہے قرآن چھ ونان اسہ کوٚر تۄہہ پٮ۪ٹھ قرآن نٲزل بیٚیہِ کوٚر نور نٲزل لہٰذا تُہۍ منٲیِو خوشی پتہٕ چھِ تتھ دِوان تِم مِثال اتٮ۪تھ چھُ مُراد عیٖدِ میلادُن نبی اچھا چلو ٹھیٖک چھُ اگر دۄن مِنٹ گٔے یہِ أسۍ اتٮ۪تھ نِمو عیٖدِ میلادُن نبی مُراد یِم تُہۍ قرآن چہِ دٔلیٖل چھِو دِوان صاحبن کیٛازِ توٚر نہٕ سمجھ بذاتہِ خود صاحبِ قرآن محمد رسول اللہ صلی اللہ تِمن کیٛازِ توٚر نہٕ سمجھ اتٮ۪تھ چھُ مُراد عیٖدِ میلادُن نبی ییٚلہِ نہٕ کٲنٛسہِ صاحبِس توٚر یہِ سمجھ ژےٚ چھُے تران مگر سمجھ یہِ کٔرٕتھ ژےٚ نۄقتہٕ چیٖنی اسلامس یہِ کٔرٕتھ ژےٚ نۄقتہٕ چیٖنی محمد رسول اللہ صلی اللہ علیہ وسلم ژٕ چھُکھ بیٚیہِ اَسہِ وَنان أسۍ چھُ گُستاخ گُستاخ چھُکھ حقیٖقتَن ژٕ یُس چھُ پَنُن معنی چھُ کَران بیان یُس نہ کٲنٛسہِ صحابیَن چھُ بیان کوٚرمُت نہ چھُ پیغمبرَن کوٚرمُت بیان یہِ چھُ وۄنۍ دِوان قۄرانٕچ دٔلیٖل دَپان چھِ ہے اللہ تعالیٰ چھُ نہٕ حظ فرمومُت قۄرانَس اَندَر اُحِلَّتْ لَكُمْ بَهِیمَتُ الْأَنْعَامِ اللہ تعالیٰ چھُ تۄہہِ خٲطرٕ کٔرمٕتۍ بَهِیمَتُ الْأَنْعَامِ یِم چوپایہِ چھِ یِم چھِ تُہٕنٛدِ خٲطرٕ حلحل اَتھ منٛز چھُ ہانٛگُل تہِ اَتھ منٛز چھُ مٲنٛچھ تہِ یِوان مٲنٛچھَس مٲنٛچھ دان تہِ یِوان گاو تہِ یِوان اَتھ منٛز چھُ یِتھَے پٲٹھۍ باقٕے چاروٲے یِوان یِم حلحل چھِ مگر پیغمبر علیہ الصلوۃ والسلامو چھُنہٕ ہِرن کٔرمٕژ قۄربان اور تِمو چھُ فرمومُت تہٕ کٔمِس کوٗتاہ ثواب چھُ کٔمِس جانوَرَس کوٗتاہ ثواب چھُ کُس جانوَر کٔژَن گَرَن لَگان چھُ کٔژَن افرادَن لَگان چھُ یہِ آسیو تۄہہِ بوٗزمُت گاو کٔژَن گَرَن لَگان چھِ اوٗنٛٹ کٔژَن گَرَن لَگان چھِ چھا ٹھیٖک کَٹھ کٔژَن گَرَن لَگان چھُ یہِ چھُ مےٚ پَتھ کُن تۄہہِ ییٚتہِ بیان کوٚرمُت أمۍ دِژ قۄرانٕچ دٔلیٖل مگر اِستِدلال چھُ غلط کیٛازِ اگر یہِ دٔلیٖل صحیح آسہِ ہا تیٚلہِ آسہِ ہا نبیو فرمومُت ہِرن تہِ ہیٚکُن قۄربان کٔرِتھ یا کٲنٛسہِ صحابیَن آسہِ ہا ہِرن کٔرمٕژ قۄربان گوٚو جِنٕس چھُ غلط جِنٕس مطلب تَتھ چھُ آمُت اوٗنٛٹ گاو کَٹھ ژھاوُل یِم ہٮ۪کو أسۍ قۄربان کٔرِتھ یہِ گوٚو جِنٕس أمۍ تہِ کوٚر جِنسٕے قۄربان مگر کوٚرُن کُس یُس نہٕ اَتھ منٛز یِوان چھُ کیٚنٛہہ یُس نہٕ قۄربٲنی منٛز حلحل چھُ جٲیِز چھُ کھیوٚن مگر اَتھ جِنسَس منٛز چھُنہٕ یِوان وۄنۍ کٔژ گٔے گوٚو گۄڈنیُک سبب دوٚیِم کٔژ گٔے جِنٕس گٔے زٕ ترٛیٚیِم بِدعت
پہچانے خاطر گوس انسانس یمک تہ علم آسن سو گو یہ کہ القدرہ قدرت سو گئی طاقت مثال کے طور پر اللہ تعالیٰ نے اسی یہ طاقت چھ دسمس قدرت چھ دسمس تمی مطابق چھ اللہ تعالیٰ عبادات مسلمان پہ فرض کریم چھ اللہ تعالیٰ چھ دوس راتس مس پانچ نماز کریم چھ مسلمان پہ فرض اللہ تعالیٰ چھ وریس مس اکہ لٹہ کرم زکات فرض اگر کس ترے لٹہ مال گژھ جمع نصابس وات سہ ترے لٹہ دیو یہ چھ مسئلہ کہ اتھے پٲٹھۍ وریس مس چھ اکہ لٹہ ماہ مبارک چھ روز اگر اس اللہ تعالیٰ سنز نعمت بیانو گنزراونہ تیل چھ سون عقل تہ فہم ونان اس گژھ راتس دہس روزن روزدارے یوت اس گژھ وری کس وریس روزن روزدارے یوت یت پہ تہ سہ حدیث مبارک صحیح بخاری کا چھ وچھمت یل تم ترے شخص آئی عائشہ صدیقس نش عرض کورس پیغمبر علیہ الصلوۃ والسلام کیا آسن کران کت پٹھ آسن عبادت کران پتہ یل تت مز جواب بوزن پتہ سہ اک شخص آوت تم ون بہ کر نکاح کہین بہ روز بہ عمری ون روزدار یوت بیہ گھس نہ گھر واج نش کہین بیہ ون بہ روز صرف نمازا یاد پران یل یم چیز پیغمبر علیہ الصلوۃ والسلام بوز عرض کرک اے صحابہ بہچس روزدار تو روزان کھوان چوان تو چھس بہس دیگر کام تو کران عبادت تو کران پن گھر والن نش تو گھسان اور آخر کار فرمو فمن رغب عن سنتی فلیس منی اس میس سنت نبر نیر ام یہ طریقہ تر بیان طریقہ کر اختیار بے رغبت گھس ام نش سنا چھو مے مز مے نت چھو تمس کان تعلق مگر عقل اس ونان اگر اس رب سن نعمت وچھو تم بنائی اس مسلمان کنزیر بنائی نہ کی ہونی بنائی نہ کی گیاری بنائی نہ کی پنج پنج تہ واندر بنائی نہ کی اشرف المخلوقات بنائی کھاوان تہ چاوان چھ زبان دتن وچھنے خاطر اچھ دتن بوزنے خاطر کان دتن یہ نعمت کرن ادا مگر اس وری کس وری روز روزن گژھ نہ یہ پٹھ نہ تمو صحابہ ون مگر نہ ہر اکس مسلمان ورس مز اکی لٹہ روزن روزر تم گئی اکس رتس مز پتہ چاہے کنتر دہ ان سا ترہ دہ ان سا بس فرض روز یہ اللہ تعالیٰ سند طرف تریم چیز اس بہ بیان کر وضاحت کر سو گئی قدرت طاقت مثال رجل صلى خمس رکعات فی الظهر دو فرض کس نماز اس پران مولی صوبس اتنا فرض چور رکعات کان زن پاری پانچ ایم قرآن غلط اخ اخ اکس رکعات مجھو سے ایم اخ رکعات بلو اخ مز کیا کیا آو زیاد اخ آئی زی سجد اللہ بسندی خدر اخ مز کرن اللہ تعالیٰ سنس کبری ای بیان سبحان ربی ال آل ایم پت کرن روکو رب العالمین سندی خدر اخ مز کرن اللہ تعالیٰ سنس تقدیس بیان سبحان ربی العظیم تعظیم کرن رب سنس بیان سورہ فاتح کرن اخ مز کرن اللہ تعالیٰ سنس تحریب بیان یا کان تو سور پرن قرآن مجید ایم قرآن من غلط نماز چھ نبیو تہ پرمس نماز چھ صحابو تہ پرمس صلی اللہ علیہ وسلم یہ چھ دیوان دلیل اس نماز چھ پرمس پیغمبر علیہ الصلوۃ والسلام نماز ذکر چھ امس قرآن مجید اس مس نماز ذکر چھ حدیث اس مس امس صحابو تہ پر نماز ان مگر پرہ کس دو فارس پرہ کس چھ ور چھ پر پانچ تو چھ پر پانچ تیمو چھ پای مت چور چھ چھ کھ زیادہ ہراوان یہ گئی قدرت مز نیبر نیرن یہ اللہ تعالیٰ کیپیسٹی دچمچ ہے شریعت حدود چھ تمنی حدود تان پن عبادات کریں اگر سہ حدو نیبر نیرک سہ گھن بدعتن اندر ملوث اتھے پاٹھن وضو کران مثلاً کھانا بت چلان ترے لٹہ یہ چلہ ٹور لٹہ اس ونو امس سہ درک قدرت نیبر ث درک پنہ استطاعت نیبر ثی اللہ تعالیٰ ونان ثی نبی ونان ترے لٹہ چل ترین تان لمٹ ژٹک اکی لٹہ چل دہی لٹہ چل ترے تان گئی لمٹ تریو زیادہ نا ث درک ثک چلان ٹور لٹہ یہ نہ کورمت نبی کریمو صلی اللہ علیہ وسلم نہ کورمت صحابیو نہ امی حکم قرآن مجید مز گو ث درک پنہ طاقت نیبر اتھے پاٹھ پنہ طاقت نیبر نیر مطلب گو بہ رودس ونکس روزدار مے کال کرمس نیت و رودس بہ روزدار سحر مے کھیون بانگہ برونٹھ برونٹھ مکلاؤن سحر کھیون
طلوعِ فجر یُس اَمہِ برونٛٹھ چھُ مےٚ مۄکلاوُن سحر کھٮ۪تھ بہٕ زَن کھٮ۪مہٕ نہٕ کِہیٖنۍ بہٕ آسہٕ کَران صرف اِفطارٕے یوت مگر سحر آسہٕ نہٕ کھٮ۪وان کینٛہہ بہٕ آسہٕ گُمان کَران بہٕ چھُس طاقتوَر مےٚ چھُ طاقت مےٚ چھِ کیپیسٹی ییٚلہِ زَن نبی کٔرِو فرمو صلی اللہ علیہ وسلم صحابہ کرامن بہٕ چھُس تۄہہِ منٛزٕ 60 نفرَن ہِنٛدِ کھۄتہٕ زیادٕ طاقتوَر صحیح بُخاری حدیث مُبارک فرمو یُس تۄہہِ 60 نفرَن طاقت چھُو سُہ چھُ مےٚ اللہ تعالیٰ أکسٕے دیُتمُت تِم تہِ کَرہَن یِہوے کَتھ تیٚلہِ یِہوے عمل کَرہَن تِم تہِ تِم آسَن اِفطارٕے یوت کھٮ۪وان سحر آسَن نہٕ کھٮ۪وان کیٛازِ تِم ٲسۍ طاقتوَر تِم ہٮ۪کہٕ ہن کٔرِتھ لِہذا ییٚلہِ نہٕ تِم قۄدرَتہٕ نٮ۪بر درٛاے طاقتہٕ نٮ۪بر درٛاے اَسہِ تہِ پَزِ نہٕ نیرُن گٔے ترٛےٚ چیٖز ژوٗرِم سۄ گٔے کیفیت عملہِ ہِنٛز کیفیت کِژھ آسہِ کِژھ گٔژھ آسٕنۍ یعنی طٔریٖقہٕ کیُتھ گوٚژھ آسُن عملہِ ہُنٛد مِثال کے طور پر کانٛہہ شخص چھُ یہِ چھُ غسُل کران یہِ چھُ وضوٗ کران وضوٗوَس منٛز چھِ أسۍ سٲری زانان گۄڈٕ چھِس ترٛیٚیہِ لَٹہِ اَتھٕ چھلان پَتہٕ چھِ کَرٕ بِسمہِ اللہ کٔرِتھ ترٛیٚیہِ لَٹہِ اَتھٕ چھَلان پَتہٕ ٲسٕس کُلی کَران ٲسۍ تٔمِس ترٛیٚیہِ لَٹہِ آب بَران ترٛیٚیہِ لَٹہِ بُتھ چھَلان وغیرہ یِتھ پٲٹھۍ تُہۍ زانان چھِو کانٛہہ شخص چھُ یِوان یہِ چھُ گۄڈنٮ۪تھٕے ژھٕنان کھۄر چھٔلِتھ یہِ کیٛاہ چھُ کَران یہِ چھُ گۄڈَے ژھٕنان کھۄر چھٔلِتھ پَتہٕ چھَلان نَرِ پَتہٕ چھَلان بُتھ پَتہٕ کَران کۄلکَس پَتہٕ کَران مَسَک پَتہٕ بَران ٲسۍ تہِ آب اُلٹ پُلٹ ژھٕنان یِم اَتھ وضوٗ کِس طٔریٖقَس کٔرِتھ أسۍ وَنو یہِ چھُ بِدعت کیٛازِ یِتھ پٲٹھۍ چھُنہٕ نبی کٔریٖمو وضوٗ کوٚرمُت تِمو چھُ اَسہِ ترتیٖب ہٲومٕژ تِمو چھُ اَسہِ اَکھ طٔریٖقہٕ ہوومُت ژٕ چھُکھ وضوٗ کَران ژٕ چھُکھ تِم وضوٗ آزاے وضوٗ برابر چھَلان کانٛہہ شک چھُنہٕ ژےٚ چھَلُن ترٛیٚیہِ لَٹہِ کھۄر تہٕ ژےٚ چھَلہِ ترٛیٚیہِ لَٹہِ بُتھ تہٕ ژےٚ چھَلُن سورُے ترٛیٚیہِ لَٹہِ اَصٕل پٲٹھۍ دُعا تہٕ کوٚرُتھ نِیت تہٕ کوٚرُتھ سورُے کوٚرُتھ ٹھیٖک مگر یُس طٔریٖقٕے چھُ یہِ چھُنہٕ نبی سُنٛد طٔریٖقہٕ کیٛازِ تِمو چھُ گۄڈٕ کۄلکَس کٔرمٕژ پَتہٕ آسہِ تہِ آب بوٚرمُت پَتہٕ بُتھ چھُنمُت ژاک تہٕ ژھٕنُن گۄڈَے کھۄر چھٔلِتھ لِہذا یہِ چھُنہٕ نبی سُنٛد طٔریٖقہٕ یہِ چھُ تھاوُن ذہنَس منٛز یہِ گٔے کیفیت یہِ گوٚو ژوٗرِم اصوٗل پوٗنٛژِم اصوٗل زمانہٕ اگر کانٛہہ شخص وٕچھُن کانٛہہ عمل کَران اَتھ منٛز چھُ اَسہِ وٕچھُن اَتھ منٛز چھُ سُہ وقت یِوان لَبنہٕ یَتھ وقتَس منٛز پانہٕ ٲسۍ پیغمبر علیہ الصلوۃ والسلام موٗجوٗد یعنی تِم ٲسۍ تِم عملہٕ کَران صحابہ ٲسۍ تِم عملہٕ کَران تَتھ وقتَس منٛز سُہ زمان تہٕ یہِ زمان گوٚژھ رَلُن پانہٕ ؤنۍ کَمہِ اعتبار عملی اعتبار نَتہٕ کَتہِ رَلہِ سُہ زمان تہٕ یہِ زمان عملی اعتبار مثلاً مِثال کے طور پر تَمہِ وِزِ چھِ پیغمبر علیہ الصلوۃ والسلامَن 4 رکعت پَرِمَژٕ دُفارَس دُفار کِس وقتَس پٮ۪ٹھ اَسہِ تہِ چھُ دُفار کِس وقتَس پٮ۪ٹھ مولوی صٲبَس تِمَے 4 پَرِمَژٕ یہِ گوٚو وقت مِثال کے طور پر کانٛہہ شخص چھُ پَران فجر نٮ۪ماز مگر یہِ چھُ پَران طلوعِ فجر برونٛٹھٕے مِثال کے طور پر وٕنکیٚس چھُ ماہِ مُبارک وٕنکیٚس چھِ سٲری آسان سحرَس وٕچھانٕے اللہ تعالیٰ ہَس زارٕ پارٕ تہِ آسان کَران کھٮ۪وان چٮ۪وان تہِ آسان الحمدُاللہ اللہ تعالیٰ دِنۍ زیادٕ توفیٖق وۄنۍ چھُ کانٛہہ تیُتھ شخصا یہِ چھُ دَپان ہے مگر نیر بہٕ مسجِدِ تۭر چھےٚ یا بیٚیہِ کانٛہہ مَسلہٕ چھُ وٕنۍ چھِ بانٛگ پَرنَے أمِس چھُ مگر وضوٗ کٔرِتھ سحرَس یہِ چھُ ژھٕنان اَمی وِز فجر کٔرِتھ وٕنۍ چھِ بانٛگ پَرنَے یعنی طلوعِ فجر چھُنہٕ وٕنہِ گوٚمُت یہِ چھُ سحرَس اَندَر وٕنہِ وٕنہِ چھُنہٕ طلوعِ فجر گوٚمُت کیٚنٛہہ یہِ چھُ اَتنَسٕے ژھٕنان فرض نٮ۪ماز پٔرِتھ فجر نٮ۪ماز وۄتھان تہٕ شۄنٛگان أمۍ کوٚرا صحیح کِنہٕ أمۍ کوٚر غلط أمۍ پٔر نٮ۪ماز نٮ۪ماز پَرٕنۍ چھےٚ عبادت فجر نٮ۪ماز چھِ نبیو پٔرمٕژ تِمو چھُ حُکُم تہِ دیُتمُت صلی اللہ علیہ وسلم مگر أمۍ پٔر وقتہٕ برونٛٹھ سُہ وقتہٕ یہِ وقت رَلیو نہٕ نٮ۪مازِ ہُنٛد یِتھَے پٲٹھۍ چھُ عیٖدِ میٖلادُ النبی اگر 2 مِنٹ کے لیے أسۍ مانو 10 ربیع الاول چھِ پیغمبر علیہ الصلوۃ والسلام آمٕتۍ یَتھ دُنیاہَس منٛز حالانکہِ اَتھ چھَنہٕ اِتفاقٕے کُنہِ جایہِ تِم چھِ آمٕتۍ 10 ربیع الاول مےٚ چھُ پٔتمہِ پھِرِ یہِ تۄہہِ بیان کوٚرمُت اَتھ پٮ۪ٹھ کوٗتاہ اِختِلاف چھُ ییٚلہِ کہِ زَن احمد سُہ بریلوی نِش اِمام چھُ یِوان ماننہٕ زینَس اَندَر درٛاو مےٚ یہِ ناو احمد رضا خان بریلوی یہِ چھُ پَنٕنِس فتاوان اَندَر لیکھان کہِ اِتفاق چھُ یَتھ کَتھِ پٮ۪ٹھ کہِ نبی کٔریٖمو صلی اللہ علیہ وسلمو چھُ اِنتِقالے پُرملال کوٚرمُت 10 ربیع الاول یہِ چھُ بریلوی ہُنٛد اَکھ اِمام اَکھ وَنان کہِ نبی علیہ الصلوۃ والسلام چھُ ییٚمہِ دُنیا درٛامٕتۍ 10 ربیع الاول وۄنۍ وٕچھو أسۍ سُہ وقت تہٕ یہِ وقت تَمہِ وِزِ تہِ چھُ آمُت 10 ربیع الاول
پیغمبر علیہ الصلوۃ والسلام سی عمر مبارکس اندر چھ آمد 63 لٹہ بہر ربیع الاول تی چھس 63 اوس تمن عمر مبارک گو 63 لٹہ چھ تمن تین چھ عمر مبارکس اندر آمد عید میلاد یہ حس بہر ربیع الاول یہ ریت کیا تہ چھو کنہ جائے لیکھتھ کہ نبی چھ منومت کیا کنہ جائے چھ یہ ثابت تاریخ چھ کتابن ترائیو سا تہ حدیث ترائیو سا قرآن تاریخ چھ کتابن اندر کس صحابین چھ منومت اگر نہیں تت وقت اندر یعنی تت زمانس اندر نبیو منو کس صحابین منو چھ آز یت دورس اندر مناوان دپان چھ مے چھ حب نبی نبی سن محبت صلی اللہ علیہ وسلم اچھا بغض دین چھ نبی سن محبت صلی اللہ علیہ وسلم چھ کھ محبت اس مناوان عید میلاد نبی دو ملٹ کے لیے ابو بکر صدیق اس وسلم محبت فاروق اعظم اس وسلم محبت تمو کیا چھ منون ٹھیک چھس گو زمان یوس چھ تمہِ وز تہ اوس یہ زمان موجود یعنی بہ ربیع الاول آز تہ سی ریت بہ ربیع الاول یوان ورس مز اکہ لٹہ یل نہ تمو تمہِ وز منو کینہہ ژٕ کتھ پٲٹھۍ ہیککھ آز منٲیتھ لہذا اگر ژٕ کانہہ عمل چھ کران شریعت زٲنِتھ دپان چھُکھ میلاد مناونہٕ سۭتۍ میلن مےٚ ثواب امہِ سۭتۍ گژھِ مےٚ گۄنہن مغفرت وۄنۍ چھُکھ ژٕ امہِ پٮ۪ٹھ جلسہٕ جلوٗس کران تقریٖر کِتابات وغیرہ وغیرہ باقٕے چیٖز چھُ کران ژٕ اتھ منٛز کینٛہہ چھُ روزان روزدار تتھ منٛز یہِ چھُکھ ژٕ کران شریعت زٲنِتھ امہِ موٗجوٗب کہِ مےٚ میلن ثواب بہٕ اوسُس اوٚتانۍ تہِ کران یِمے اصوٗل بیان کران کران اوسُس بہٕ اکھ کتھ ونان صحابہ ٲسۍ بۄچہِ ہتھ ییٚمہِ کتھِ ہِنٛز کہِ ییٚتٮ۪تھ تِم وٕچھان رٕژ کتھ قۄران سُنتس مُطٲبق تِم ٲسۍ تمہِ وِزِ تتھ پٮ۪ٹھ عمل کران اگر عید میلاد النبی مناوُن عبادت آسہِ ہے تیٚلہِ آسہِ ہے نبیو بذاتہِ خود منومُت صلی اللہ علیہ وسلم اچھا بہٕ اوسُس پٔتمہِ لٹہِ اکھ ویب سایٹ اکھ بیٚیہِ تھوڑا بہت اتھ پٮ۪ٹھ پران اتھ منٛز چھِ یِوان واریاہ قۄران چہِ آیاتہٕ دِنہٕ فلٲنۍ تہِ فِستٲنۍ آیات بیٚیہِ یِمن کینٛہہ من گڑت واقع بیان کرٕنۍ یِم چھِ مےٚ پتھ کُن بیان کٔرمٕتۍ یِم بالکُل من گڑ یِمن نہٕ کانٛہہ سمجھی چھِ مُتصِل سند کہِ نبیو ہسا صحابیو ہسا چھُ منومُت یا تابعیٖنو چھُ منومُت عید میلاد النبی ییٚلہِ وۄنۍ منومتُے چھُکھ یہِ چھا مُستند دٔلیٖل کانٛہہ یہِ چھا تیٚلہِ فرض یہِ چھا وٲجِب کیٚمۍ عٲلمن چھُ وُنیُک تام ووٚنمُت عید میلاد النبی چھُ مناوُن فرض یا فرض عین فرض کِفایا سنت سنت مُعقدا غیر مُعقدا کیٚمۍ عٲلمن چھُ ووٚنمُت نہ چھُ حنفی عٲلمنٕے ووٚنمُت نہ چھُ اہل حدیث عٲلمنٕے ووٚنمُت وُنیُک تام اگر ژٕ دِوان تہِ چھُکھ دٔلیٖل دوٚیمہِ لَٹہِ کٔرِی چلو مانو ژٕ چھُکھ وۄنۍ دٔلیٖل دِوان قۄران سۭتۍ عید میلاد النبی مناوُن چھُ جٲیِز وَن سا کیٚمۍ عٲلمن چھُ ووٚنمُت کَتیٚتھ چھُ ابوٗ حنیٖفہ رحمت اللہ علیہ ووٚنمُت عید میلاد النبی وَناوُن چھُ سنت تٔمۍ چھُنہٕ بِدعت تہِ ووٚنمُت کِہیٖنۍ کیٛازِ ییٚلہِ نہٕ اوسُے تَمہِ وِزِ کَتھ تَران سَمٕجھ تِمو چھُنہٕ بِدعت تہِ فرمومُت کِہیٖنۍ رحمت اللہ علیہ اَمِچ ذِکرٕے چھَنہٕ ٲسمٕژ شیٚن ہَتَن ؤرۍیَن تانۍ یہِ چھُ 103 پَتہٕ یِوان مُظفر مٔلِک ظفر یِوان اَمہِ پَتہٕ چھُ یہِ اوس اَکھ فاطمی شِیاہ اوس یہِ رٲفِضی اَکھ یِہُس چھُ اَمِچ ایٖجاد کَران ژور اِمام یِم پَتھ کُن گُزریمٕتۍ چھِ اِمام ابوٗ حنیٖفہ اِمام شافی اِمام مالِک اِمام احمد بن حنبل علیہم رحمہ یِمو چھُنہٕ اَمِچ ذِکر تہِ کٔرمٕژ کِہیٖنۍ نہ چھُ کوٚرمُت بِدعت نہ چھُ کوٚرمُت ثواب نہ چھُ کوٚرمُت گۄناہ کیٛازِ یہِ اوسُے نہٕ نہ اوس یہِ صحابن ہِنٛدِس دورَس منٛز وۄنۍ چھُ اکھ شِیاہ رٲفِضی یِوان سُہ چھُ مَناوان ایٖجاد کران آز چھُ وۄنۍ مُسلمان تہِ کران تَمِچ اِتِبا گوٚو زَمان اوس تَمہِ وِزِ تہِ موٗجوٗد زَمان چھُ آز تہِ موٗجوٗد اَسہِ چھُ وۄنۍ وٕچھُن اگر تَمہِ وِزِ تہِ زَمان اوس موٗجوٗد کیٛاہ نبیو چھا یہِ کوٚرمُت کیٛاہ کٲنٛسہِ صحابین چھا یہِ تَمہِ وِزِ کٔرمٕژ اگر اَسہِ جواب چھُ نہ تیٚلہِ چھِ بِدعت شیٚیِم تہٕ ٲخری کَتھ مکان جاے بِدعت سَمجھنہٕ خٲطرٕ چھُ أکِس اِنسانَس ضروٗری أمِس گوٚژھ شیٚیمہِ اصوٗلُک تہٕ علم آسُن سُہ گوٚو مکانہٕ مکان مطلب کانٛہہ جاے پٕلیس پٕلیس یَتھ أسۍ وَنان چھِ اِنٛگلِش پٲٹھۍ مکان نہٕ کینٛہہ پٕلیس کانٛہہ تہِ جاے مثلاً طاف الرجل من غیر کعبۃ کانٛہہ شخص چھُ طواف کران سَتھ چکر لگاوان مگر خانہ کعبہٕ بغٲر
کٲنسہِ صحابِیَن نہ پانہٕ بذاتہِ خود نبی کریٖمَس صلی اللہ علیہ وسلمو تِمو چھُنہٕ زانٛہہ پنٛنہِ عُمرِ مُبارکَس اَندَر خانے کعبہٕ بغٲر بیٚیہِ کُنہِ جایہِ کوٚرمُت طواف سَتھ چَکر لگٲومٕتۍ پتہٕ گژھِ کٔشیٖرِ ہُنٛد مُسلمان ییٚتہِ پٮ۪ٹھ اجمیٖر تَتہِ کَرِ طواف تَتہِ وَنہِ مَنت دَپہِ مےٚ دِیِو اللہ تعالیٰ نٔژِو کوٗر نہ حظ کینٛہہ نٔژِو یِتھٕے پَتہٕ کٔشیٖرِ ہُنٛد مُسلمان اَتہِ کَر یِتُے یوت نہٕ کانٛہہ شخص وَتھِ سُہ گژھِ مُقدس صٲب رحمتہ اللہ علیہ أمِس اللہ تعالیٰ سٕنٛدِس نیک بنٛدَس نِش گژھِ پَتہٕ کَرِ تَتہِ طواف یا بیٚیہِ کُنہِ جایہِ گژھِ تَتہِ کَرِ طواف طواف چھُ خٲلی خانے کعبَس جٲیِز طواف چھُنہٕ کایناتَس اَندَر بیٚیہِ کُنہِ جایہِ جٲیِز اَوَے اوسُس عرض کَران ییٚتٮ۪تھ سۄنت نیران چھُ تَتٮ۪تھ چھِ بِدعات جاے رَٹان ییٚتہِ گوٚو سوٗڈان ییٚتہِ تقریٖباً 100% مُسلمانَن ہِنٛز آبٲدی چھِ تَتہِ چھُ آمُت نقلی خانے کعبہٕ بَناونہٕ تَتھ چھُ یِوان طواف کَرنہٕ ایٖرانَس اَندَر چھُ آمُت خانے کعبہٕ بَناونہٕ تَتہِ یِوان طواف کَرنہٕ وٕنکٮ۪س تہِ ہیٚکِو مسجِدِ اَندرٕے سٔرٕچ کٔرِتھ یِتھٕے پٲٹھۍ دیٖگر جاین پٮ۪ٹھ ییٚتہِ نقلی خانے کعبہٕ آیہِ بَناونہٕ پَتہٕ ٲسۍ تَتہِ یِوان طواف کَرنہٕ وغیرہ مُقامی اِبراہیٖم باو بَنان تَتہِ ہسا ٲسۍ پَتہٕ یِوان نٮ۪مازٕ پَرنہٕ تۄہہِ آسوٕ واریاہ وٕچھمُت کیازِ آز مہ چھُ ڈکا چھُپا کانٛہہ چیٖز آز چھُ نٮ۪ٹَس پٮ۪ٹھ سورُے موٗجوٗد کُنہِ جایہِ چھُ کانٛہہ چیٖز گژھان ویٖڈیو بَنونَس کٲنٛسہِ یہِ وٕچھ کایناتَن گوٚو سَبُت ثٲبِت پٕلیسمٮ۪نٛٹ گٔژھ آسٕنۍ برابر اگر ژےٚ طواف چھُے کَرُن پٕلیسمٮ۪نٛٹ گٔژھ آسٕنۍ اَکٕے طواف یی کَرنہٕ صرف تہٕ صرف خانے کعبَس جِنابِ والا مُقدس صٲبَس یی نہٕ طواف کَرنہٕ ژارِ شریٖفَس یی نہٕ طواف کَرنہٕ بابا ریٖشی صٲبَس یی نہٕ طواف کَرنہٕ نہ طواف یی کَرنہٕ اللہ تعالیٰ سٕنٛدِس گَرَس سُہ گوٚو خانے کعبہٕ أتھۍ یِم سَتھ چَکر کَرُن گوٚو پٕلیس گوٚژھ آسُن جاے گٔژھ آسٕنۍ اَکٕے یِم گٔیہِ تِمہٕ شےٚ پویِنٛٹ یِمو سۭتۍ أسۍ بِدعات ہٮ۪کوکھ سَمجِتھ کہِ یہِ چھا بِدعت کِنہٕ یہِ چھُ سنت یِمن چیٖزَن ہُنٛد علم گوٚژھ اِنسانَس آسُن اَوَے چھُ مےٚ کوٚرمُت عرض وٕنکٮ۪س تہِ دِمو ژینوٕنۍ حُذیفہ ابنُ یَمان رضی اللہ تعالیٰ عنہ ترمذیُک حدیثی مُبارک أمۍ کوٚر عرض لُکھ ٲسۍ یعنی صحابہ یِم ٲسۍ نبی کریٖمن صلی اللہ علیہ وسلمن سوال آسان کران خٲرس متعلق رٕژرس متعلق نیک کامٮ۪ن متعلق تاکہِ یہِ کینٛژھا فرمایے رُت پیغمبر علیہ الصلوۃ والسلام أسۍ کرو تِمن رٕژن کَتھن پٮ۪ٹھ عمل اَسہِ مِلہِ ہے ثواب مگر بہٕ اوسُس واحد سُہ شخص واحد سُہ صحابی یُس پیغمبر علیہ الصلوۃ والسلامس صرف اوس کران شرس متعلق سوال کیازِ تاکہِ مےٚ نَنہِ ہے شر کیاہ چھُ بہٕ گوٚژھُس نہٕ پگاہ اَتھ منٛز بذاتہِ خود واقع گژھُن کینٛہہ اگر نہٕ مےٚ پَیی آسہِ شر کیاہ چھُ مےٚ آسہِ نہٕ پَیی فلٲنۍ چیٖز چھُ شر بہٕ ژھٕنہٕ یہِ عمل کٔرِتھ اَوَے چھُ آز اِنسان بِدعتن وَنان سُنت سُہ چھُ وَنان عینی اِسلام بِدعتن ییٚلہِ کہِ زَن اِسلامَس قۄران سُنتَس چھُ وَنان سُہ بِدعت نوٚوُے دیٖن بد اعتقٲدیت لا مذہبیت ییٚتہِ چھِنا واریاہ تِم نموٗنہٕ گژھان ظٲہِر یِم قۄران سُنتٕکٮ۪ن صحیح اقوالن تہٕ عملن وَنان چھِ لا مذہبیت یہِ گٔے لا مذہبیت یہِ گٔے غیر مُقلدیت مگر پوٚز فرمو نبی کریٖمو صلی اللہ علیہ وسلم بدا الاسلام غریبا وسیعود کما بدا اسلام اوس شروعاتس اندر غریب اتھ اوس نہٕ زانٲنی کانٛہہ وسیعود کما بدا یِنہٕ وٲلِس دورس اندر ٲخری زمانس منٛز تہِ آسہِ اسلام غریب اتھ آسہِ نہٕ زانٲنی کانٛہہ یہِ اسلام آسہِ عینی اسلام آسہِ نبی سُنٛد طٔریٖقہٕ آسہِ صحابن ہِنٛز عمل آسہِ اللہ تعالیٰ سُنٛد فرمان آسہِ تَمِچ آسہِ لُکن واریاہ کم خبر لُکن آسہِ تَمِچ زیادٕ علمیت لُکھ آسن بِدادن سۭتۍ مس مگر فرموٗ فتوٗ بالِل غۄربا فتوٗ بالِل غۄربا ف
فَتُوبَ لِلْغُرَبَا ترے لگی فرمو خوش خبری چھو تمی ویز تمی وقت کین تمن مسلمانن یمن مس تمی ویز قران صندوق عمل اسی ایمان لبن تمو چھو خوش خبری نبی ہو دت مت صلی اللہ علیہ وسلم فخر پزی تمس انسان اس کرن یس پنن زندگی گزارنش کوشش کرن قران سنت مطابق اکبر پزی فخر اس کرن لہذا ضرورت چھ یمی کاتی ہنز کہ اسہ گوس بدعتن ہند علم تہ آسن تاکہ اس گژھ نہ پگہ یمن خرافاتن اندر شامل گژھن الحمدللہ واریا مولی صوب چھ آز انٹرنیشنل لیولی پہ چاہے پتہ پاکستان چھ چاہے پتہ کشیر ہند چھ الحمدللہ بابان دہل چھ تم آز اعلان کران کہ اہل حدیث حضرات یم چھ تم ہسا چھ وقت مقررس پیٹھ کران افتخار یعنی غروب آفتاب یس چھ اس ہسا چھ ونان یم چھ کران زمین لار برونٹھ یا میلار برونٹھ یہ نسا چھ تہ دراصل یہ ہسا چھ تم برابر وقت پیٹھ کران افتخار سمن پیٹھ چھ زرا منٹ لیٹ کران کی یم چھ دنیا کس انٹرنیشنل تم مولوی صاحب یم نہ یقین اہل حدیث چھ کی یم باقین مسلکن سۭتۍ تعلق چھ تھاون اور ورلڈس اندر چھ تم رینومڈ مسلم رینومڈ سکالرس تمن چھ دنیا زانن تمن چھ دنیا بوزان تہند اعتراف کرن یہ بحث فخر یمہ کتہ ہز اور یمہ کتہ ہز علامت کہ الحمدللہ اے چھ صحیح اسلامس پکنچ کوشش کران یمہ باقی تہ اعتراف کران لہذا قبرن گوشن تہ ونو کہ یمن چھ باغ پر تہ چھ کران زمین تہ تر نہ نبی فرمو اذا غربت الشمس فقد افطر الصائم یعنی آفتاب آسہ غروب گژھان تمی ویز چھ صائمس افطار کرن نبی فرمو ییلہ بانگ گژھو مغرب چھ افطار کرزو بانگ زن گوٚو اکھ منٹ لیٹ مثال کے طور پر یہ بانگ گژھان تہ کران افطار حالانکہ آج چھ واریاہ سہل یس یہ اینڈرایڈ فون چھ اتھ چھ کنی ٹایم آسان اسہ پیاران بٲنگس مغرب ٹایمس بٲنگ پری بانگ تہ کرو افطار بہٕ ونہٕ نہٕ یم چھ کران مطلب اکھ منٹ سُلی یا اکھ منٹ لیٹ پران بانگ یم چھ پران ٹایمس پیٹھ مگر ممکن چھ کٲنسہ کُنہِ وِز گوٚو بٲنگس کینٛہہ سیکنڈ گٔے أمِس لیٹ منٹ کھنٛڈ گوٚو لیٹ دب لوگُس یا کانٛہہ مسلہٕ گوٚو أمِس یا أمِس پیٚو یاد مےٚ نہ اوس نہٕ وضوٗ کوٚرمُت گۄڈٕ کرٕ بہٕ وضوٗ مگر جلدی جلدی وضوٗ ادٕ کوٚر بہٕ نٮ۪ماز ادٕ کر بہٕ بانگ اچھا تیٚلہِ ترٛٮ۪ن مِنٹن گرِ پیارُن سانہِ مسجِدن بٲنۍ کر پرِ بانگ تہٕ اتھ کرے نہٕ افطار توٚتانۍ کرے نہٕ بہٕ کِہینۍ تٔمۍ زن اوٚن تٔمِس زن بیٚیہِ کانٛہہ کٲم تٔمۍ زن گوٚو تیُتھ مسلہٕ کریٹ مسجِد منٛز اچھا تیٚلہِ پیارُن بانگ چھنہٕ شرط امہِ خٲطرٕ ٹایم چھُ شرط ٹایم سُہ چھُ غروب آفتاب توے فرم اذا غربت الشمس فقد افطر الصائم آفتاب گوٚو غروب أکِس صایمس پزِ روزٕ پنٕنہِ کھولنہِ تہٕ یِم چیٖز پزن یاد تھاوٕنۍ فخر پزِ اسہِ کرُن أسۍ چھِ قۄران سنتس پٮ۪ٹھ الحمدللہ أسۍ چھِ حقس پٮ۪ٹھ اللہ تعالیٰ أنِن باقین تہِ قۄران سنت چہِ وتہِ پٮ۪ٹھ تِمن تہِ تھٲیِن حقس پٮ۪ٹھ اسہِ تہِ تھٲیِن حقس پٮ۪ٹھ اور اسہِ دِن مزیٖد حقس پٮ۪ٹھ پکُن توفیٖق آمیٖن یا سمیع الدعاء رب العالمین یُس مگر رب العالمین یہِ کیٛاہ سۭتۍ صحیح بوٗز اسہِ دِ صحیح پٲٹھۍ عمل کرُن توفیٖق والسلام علیکم ورحمۃ اللہ وبرکاتہ